أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. Today our topic is Fields and Fences of class fourth. ٹاٹھیو بچو، آز چھِ اَسہِ اَمِچ دوٚیِم ایٚگزرسایزِ ہُنٛد دوٚیِم سوال کَرُن۔ تہٕ سوال چھِ، find the perimeter، یِمن ہُنٛد پیریمیٖٹر ؤنِو، express perimeter so obtained in meters and centimeters۔ یہِ پتہٕ یِہُنٛد پیریمیٖٹر نیرِ، تہِ ؤنِو سُہ تُہۍ اکھ میٖٹرن منٛز، بیٚیہِ ؤنِو تُہۍ سینٹی میٖٹرن منٛز۔ ٹاٹھیو بچو، أسۍ کرو اَکہِ نِمہِ فِگرِ ہُنٛد، وٕچھو أسۍ گۄڈٕنٮ۪تھ۔ تۄہہِ چھُو مےٚ راتھ تہِ ہٲومٕتۍ یِم کوسچن۔ أسۍ لیکھو أکہِ یہِ آنسر اے پارٹ، یہِ چھُ اے پارٹ۔ أسۍ لیکھو perimeter of the given figure۔ Given figure چھِ دِتھ، یُس فِگر چھِ، اَمیُک پیریمیٖٹر اے پارٹ یہِ ہیوٗ۔ أسۍ لیکھو یہِ یِتھ کٔنۍ، سُہ ہسا گوٚو، ییٚمیُک پیریمیٖٹر چھِ برابر 40 سینٹی میٖٹر، 40 centi metre plus 70 centi metre, 70 centi metre plus یہِ 40 سینٹی میٖٹر پٕلس یہِ 70 سینٹی میٖٹر۔ أسۍ کَرو یِمَن پانہٕ ؤنۍ ایڈ، یَتھ ہَنَس کَرو أسۍ ایڈ، بیٚیہِ کَرو أسۍ پانہٕ ؤنۍ یَتھ ہَنَس ایڈ۔ سُہ گوٚو یِتھ کٔنۍ، 70 تہٕ 40 کۭژاہ گٔے؟ 0 گوٚو، 0 گوٚو 0، 7 7 8، 9 10 11، 11 گوٚو 110، 110 سینٹی میٖٹر درٛاے اَسہِ یِہَن درٛاے اَسہِ 110۔ پٕلس گوٚوُس ییٚمِچ تہِ، یہِ تہِ نیرِ اَسہِ 110 سینٹی میٖٹر۔ پَتہٕ کَرو أسۍ اَتھ سٲرِس ایڈ۔ 110 پٕلس 110 کوٗتاہ گوٚو؟ تِم گٔے 220 سینٹی میٖٹر۔ تِم گٔے 220 سینٹی میٖٹر۔ 100 سینٹی میٖٹر گوٚو برابر 1 میٖٹر۔ سینٹی میٖٹر گٔے کیٖز رَژھِ ہنا، اکھ کیٖز رَژھِ ہنا، تۄہہِ آسیو سکیل پٮ۪ٹھ وٕچھمُت۔ 100 سینٹی میٖٹر گوٚو برابر 1 میٖٹر، 1 میٖٹر۔ یِم چھِ 220 سینٹی میٖٹر۔ سُہ گوٚو تیٚلہِ 1 سینٹی میٖٹر کوٗتاہ گوٚو؟ 1 میٖٹر گوٚو 100 سینٹی میٖٹر۔ تِم گٔے تیٚلہِ چھِ یِم چھِ 220، تیٚلہِ گٔے یِم چھِ 2 میٖٹر تہٕ بیٚیہِ چھِ کۭتیٛاہ؟ 20 سینٹی میٖٹر۔ بیٚیہِ چھِ 20 سینٹی میٖٹر۔ تیٚلہِ کوتاہ درٛاو ییٚمیُک پیریمیٖٹر؟ سُہ درٛایاو 220 سینٹی میٖٹر۔ وۄنۍ چھِ اَسہِ وَنان اَتہِ تُہۍ کٔرِو میٖٹرَن منٛز تہِ تہٕ بیٚیہِ سینٹی میٖٹرَن منٛز۔ تیٚلہِ تِم گٔے 2 میٖٹر تہٕ 20 سینٹی میٖٹر۔ یِتھَے کٔنۍ کَرو أسۍ گوٚبرو بیٛاکھ question, B part, answer B پارٹُک أکہِ یہِ فِگر۔ أسۍ لیکھو پیریمیٖٹر of the given figure گٔے أکی ہِش فِگر۔ یہِ چھِ اَتہِ ہٲیِتھ سُکیر شیپ۔ یہِ تہِ چھِ کَرُن اَسہِ یِتھَے کٔنۍ۔ أسۍ لیکھو اَکھ سایڈ چھِ یَتھ 40 سینٹی میٖٹر، 40 سینٹی میٖٹر پٕلس بیٛاکھ تہِ چھُس أکِس 40 سینٹی میٖٹر، بیٛاکھ تہِ چھُس پٕلس 40 سینٹی میٖٹر، بیٛاکھ تہِ چھُس پٕلس 40 سینٹی میٖٹر۔ ٹاٹھیو بچو، 40 تہٕ 40 گٔے 60۔ یِم 40 تہٕ 40 گٔے 60، تہٕ 60 تہٕ 60 کۭژاہ گٔے؟ 160 سینٹی میٖٹر۔ 160 سینٹی میٖٹر درٛاے یِہَن، 160 سینٹی میٖٹر درٛاے یِہَن۔ ٹاٹھیو بچو، مےٚ چھُمو تۄہہِ ووٚنمُت، 100 سینٹی میٖٹر گوٚو أکِس